دَپان حظ صاحبہِ کِتاب یہِ اوس اکھ بیکارا اکھ قۭمہ کارا اوس نہٕ کران کیٚنٛہہ، یہِ اوس سونٛچان میٲنۍ پٲٹھۍ خبر تالوس ما گژھِ گوٚد کُنہِ دۄہ، اورے ما وسن رۄپیہِ، یِمے خاب اوس وٕچھان، مگر أمِس ما ٲس خبر کہِ کیٚنٛہہ زیننہٕ خٲطرٕ چھُ پیٚوان اِنسانس ہُشار گژھُن، محنت تہٕ مشغت کرٕنۍ۔ دَپان حظ أمِس ٲس خانٛدارِنۍ زٔنۍ ہسا زٔنۍ، دَپان ٲسٕس پرٛٮ۪تھ دۄہ ٲسٕس بےعزتی کران، دَپان ٲسٕس ہتا ہیٚو خلقن کُن وٕچھتا، محنت تہٕ مشغت کرتا کیٚنٛہہ، اَن ژور زینتا، گرے چلاوو تہٕ کِتھ پٲٹھۍ چلاوو۔ دَپان حظ یہِ اوس میٲنۍ پٲٹھۍ یِہوے آلُس بَنیومُت، بیٚیہِ اوس شِکس لگہِ مَس ییٚمۍ سٕنٛدِ پٲٹھۍ۔ گوٚو توٚمُل زٕ ترٛکھ أنِو تیٚلہِ، تیٚلہِ پیٚیہِ تن شیٖن کوٗتاہ پیٚیہِ، تہٕ أسۍ واتو دٔلیٖل پٮ۪ٹھ بیٚیہِ۔ دَپان حظ صاحبہِ کِتاب اَکہِ دۄہ کٔرٕم شیطٲنِل، أمۍ کوٚر لَبہِ گُد، کیازِ کہِ برونٛہہ ٲسۍ آسان خام مکانہٕ، بیٚیہِ ٲسۍ آسان ژھیٚیہِ پَش، أزِکۍ پٲٹھۍ ٲسۍ نہٕ یِم ٹایر لگٲیِتھ یا باقٕے چیٖز یا یِم بدل بدل کَلرن ہِنٛدۍ ٹیٖن، یِم قٕصہٕ ٲسۍ نہٕ کِہینۍ۔ دَپان أمۍ کوٚر اَتھ لَبہِ گُد، اَتھ ٲسۍ خام سیر لٲگِتھ، أتھۍ کوٚرُن گُد، اَمے منٛز وٕچھِنۍ میانہِ خانٛدارنہِ کٔژ ژۄچہِ بَنایہِ۔ دَپان ہُپٲرۍ آیَس خانٛدارٮ۪ن دروازٕ کِنۍ ژۄچہِ ہیٚتھ، دوٚپنَس ہو ژٕ چھُکھا وٕنہِ کُٹھسٕے منٛز، ژٕ درٛاکھ نہ قۭمہ کارا کَرنہِ کیٚنٛہہ۔ دوٚپنَس ہَتَے ہے تَلَے بیٚہہ پَتھر پھِر چاے، بہٕ وَنَے اَصلی دٔلیٖل، مگر ؤنۍزِ نہٕ یہِ کٲنٛسہِ۔ کیٛاہ ووٚننَس ژٕ نَے ؤنۍزِ نہٕ کٲنٛسہِ۔ دَپان زٔنۍ چھِ آسان ہَنا بیکھلٕے، تہٕ دوٚپنَس ہے تَلا کیٛاہ چھُکھ وَنان ژٕ۔ دوٚپنَس ہَتَے مےٚ چھُ پھُرٕف روٚٹمُت، بہٕ چھُس یَتھ کُٹھِس منٛز آسان سُے کَموان، تِما وَنٮ۪س اَصٕل دٔلیٖل، بہٕ نَے چھُس نہٕ ہٮ۪کان کٲمہ کارا کٔرِتھ کِہیٖنۍ۔ تہٕ دوٚپنَس اچھا، دَپان زٔنۍ چھِ آسان بیکھلٕے، أمۍ مون، دوٚپُن ہے پٔزۍ، یہِ چھُ شاید پوٚزٕے وَنان، تہٕ مگر زَنہِ ما چھِ کَتھ روزان۔ دَپان أمۍ سٕنٛز خانٛدارٮ۪ن گٔے پَگاہ یاربَل، یُتھُے یاربَل ؤژھ، تِمن دۄہَن ٲسۍ نہٕ یِم نَلکہٕ وَلکہٕ آب آسان کِہیٖنۍ، یہِ ؤژھ یاربَل، اَتہِ آسہٕ زَنہِ ہَتھا زَنہِ پَنٛژاہ نٔٹۍ ہٮ۪تھ۔ دوٚپنَس ہے کِہیٖنۍ ٹھیٖک چھُ وۄنۍ، چھِنا وَنان وٮ۪س وٮ۪س وٮ۪س، ہے چھُکھے ٹھیٖک اَصٕل پٲٹھۍ۔ دوٚپنَس ہے چھَکھ نَے بوزان، میون خانٛدار، بہٕ چھُس نَے تٔمِس چاے تہِ نِوان توٚتُے، ترٛیش نِوان توٚتُے، مےٚ چھے پیٚوان ڈَلُن پَنٕنہِ پٲٹھۍ ہَسا، پَنُن پٲٹھۍ تھٮ۪کُن ہَسا، یِتھ پٲٹھۍ زَنہِ تھٮ۪کان چھِ اَکھ أکِس۔ دوٚپُس مےٚ چھَنہٕ پیٚوان چاے تہِ نِنۍ تٔتی، بَتہٕ تِنۍ۔ ہُمو دوٚپہَس ہے کیٛازِ خٲرٕے چھے، دوٚپُس ہَتَے کیٛاہ وَنَے، مےٚ چھُنَے خانٛدار بَنیومُت پیٖر۔ ہُمو دوٚپہَس ہے کیٛاہ چھَکھ ژٕ وَنان۔ دَپان یُتھُے أمۍ ووٚن، تہٕ اَتہِ لٔج دَہَن زَنٮ۪ن پَتہ، دَہو زَنیو ووٚن بیٚیہِ دَہَن، تہٕ دَپان یُتھُے واریاہَن پَتہ لٔج، وۄنۍ چھُ یہِ موموٗلی ترٛیشا توٚبرُکا دِوان، خۄدایَن تھوٚونَس عزتٕے، یہِ چھِ یِمَن لۄکٕٹۍ لۄکٕٹۍ مَسلہٕ یِوان زَنہِ، ہے مےٚ حظ چھِ خانٛدار لایان، ہے مےٚ حظ چھِ ہَش کَران تنٛگ، یہِ چھِ یِمنٕے ترٛیشا توٚبرُکا دِوان، کُس یہِ پیٖر۔ دَپان خۄداے چھُنہٕ مَنٛدچھاوان کٲنٛسے، دَپان خۄداے سٕنٛز خۄدا ؤنی، أمِس تہِ ہیوٚتُن تھوڑا تھوڑا چَلُن وۄنۍ۔ أمۍ کٔر پیٖرٕز سٹاٹ، مگر أمِس ہیوٚتُن تھوڑا تھوڑا چَلُن۔ دَپان حظ صاحبہِ کِتاب ترٛاو تی کَتھ اُکنُے، دَپان حظ صاحبہِ کِتاب اَمہِ شَہرُک بادشاہ اَکھ اوس، دَپان یہِ اوس زَبردَس بادشاہ، زَبردَس حکوٗمت کَران۔ دَپان أمۍسٕے ٲس کوٗر، أمۍسٕے کورِ روو اَکہِ دۄہ مۄختہار۔ کیٛاہ روووُس؟ مۄختہار۔ أمِس اوس یہِ ہیٖرَن ہُنٛد مۄختہار، یِہوے روو أمِس کورِ، یہِ اوس أمِس نِمُت دایہِ۔ کٔمۍ اوس نِمُت؟ دایہِ۔ ترٛاو تہٕ کَتھ۔ دَپان أمِس آو پَگاہ کُمینان بادشاہ سٕنٛدِ طرفہٕ، دوٚپُس ہے پَکھ سا، ہے ژےٚ ہَسا چھِ بادشاہ صٲب ژھانٛڈان۔ أمۍ ووٚنُس ہے کیٛاہ حظ دٔلیٖل، خٲرٕے چھا؟ یہِ ژاو کوٗنَن۔ دوٚپنَس بادشاہ صٲبنہِ کورِ چھُ روومُت ہار، مۄختہار کورِ، تہٕ سُے دِ لٔبِتھ۔ دَپان حظ صاحبہِ کِتاب أمۍ بادشاہَن، حکیٖمَن، مُنجِمَن، دٲنِشوَرَن، یِم تہِ یِمَن دۄہَن وٕچھَن وٲلۍ ٲسۍ، کٲنٛسہِ درٛاو نہٕ یہِ ہارٕے نیوٗ تہٕ نیوٗ کٔمۍ۔ دَپان کٔمۍ تام ووٚن بادشاہَس، دوٚپُس ہے پھلٲنۍ پیٖر حظ چھِ، أسۍ کَرو توتہِ أتی ٹرٛاے۔ دَپان بادشاہَن دوٚپنَکھ أنِو سا، گٔژھِو أنِوُن۔ دَپان صاحبہِ کِتاب دوٚپنَس ہے بہٕ حظ واتہٕ توٗرۍ۔ دَپان یُتھُے یہِ درٛاو گَرٕ کُن، محلہٕ خان کُن، دَپان حظ یہِ ژاو کوٗنَن، أمِس پھیٖر لیٚدرٕ ژھٹھ۔ أمۍ ووٚن پنٛنہِ زَنانہِ، زَنہِ ہَسا زَنہِ، دوٚپنَس ہے وَٹہِ ییٚتہِ ڈیرٕ ڈگ، أسۍ ہے ژَلو بَدلہٕ شہرَس۔ دوٚپنَس کیٛازِ؟ دوٚپمَس ہَتَے بہٕ نَے چھُس نہٕ پیٖر ویٖر کِہیٖنۍ، بہٕ ہے وَنَے پوٚز، بہٕ اوسَے ژےٚ وَنان تَنہٕ ٲکھ تہِ، بہٕ آسے مےٚ بٔلۍ ترٛیشا توٚبرُکا دِوان، خۄداے نَے تھوٚو مےٚ عزت، باقٕے نَے چھُس نہٕ پیٖر ویٖر کِہیٖنۍ۔ بادشاہ صٲبنہِ کورِ چھُ روٗدمُت مۄختہار، بہٕ کیٛاہ جواب وَنہٕ تٔمِس؟ دَپان حظ صاحبہِ کِتاب أمِس ووٚن پنٛنہِ خانٛدارنہِ، دوٚپنَس ہَتا ہیٚو ژٕ کیٛاہ چھُکھ بامران، دِ تہٕ نظر، وٕچھو خۄدا کیٛاہ کَرِ تہٕ تٔمِس کیٛاہ آسہِ کَرُن۔ دَپان حظ صاحبہِ کِتاب یہِ درٛاو بیٚکہِ دۄہ محلہٕ خان کُن۔ دَپان محلہٕ خان کُن ییٚلہِ درٛاو، دَپان اَتہِ چھُ یہِ پنٛنہِ زَبانہِ کوسان، یعنی کہِ زیو، یُس یہِ پَنٕنۍ زَبان چھِ أمِس، یعنی کہِ أمۍ ووٚن پنٛنہِ خانٛدار بہٕ چھُس کَموان، تَوَے گوٚو یہِ پیٖر مشہوٗر، تہٕ تَوَے آیہِ أمِس نوبَت یہِ بادشاہ سٕنٛز کورِ ہُنٛد ہار کَڑُن۔ گوٚو یہِ چھُ پنٛنہِ زیٚیہِ منٛز کوسان، یہِ چھُ وَنان ہے زی آز ہے لٔجِکھ تاونَس۔
زیٚیہِ آزَے لٔجِکھ تاونَس. دَپان اِتفاقَن خۄداے سٕنٛز خۄدا ؤنِتھ اِتفاقَن یُتھُے یہِ لانہٕ اَمہِ منٛز درٛاو پَکان چھُ بادشاہ محلَس کُن تہٕ دَپان اَتہِ ٲس یِہوٚے داے ییٚمۍ یہِ ہار ژوٗرِ اوس نِمُت. دَپان أمِس اوس ناو زیوَے زیوَے. کیٛاہ اوس ناو؟ آ تہٕ ٹاٹھ نیرما آسنَس وَنان گَرِ زیٚیہِ زیٚیہِ تہِ. دَپان ییٚلہِ یہِ پانَس چھُ وَنان کوس اَنٕنۍ ہے زیٚیہِ آزَے لٔجِکھ تاونَس. دَپان ییٚلہِ أمہِ دایہِ بوٗز دایہِ ییٚلہِ بوٗز دَپان أمۍ سٕنٛدۍ یاشاہ کٔرِتھ أمِس کھۄرَن تھپھ دوٚپنَس بَبا آز بَچاوتَم آز ترٛاوتَم یَلہٕ آز ترٛاوتَم یَلہٕ. أمِس ما پَتہ؟ دوٚپمَس ہے بہٕ حظ دِمَے ہار. ہے کیٛاہ چھُ؟ دَپان ییٚلہِ أمۍ بوٗز أمۍ پیٖرَن ہار چھُ نِمُت دایہِ دوٚپمَس ہے کِہیٖنۍ چھُنہٕ غم خۄدا کَرِ سَہل. مےٚ ٲس گۄڈَے پَتہ گَرے تہٕ مےٚ دوٚپ یوٚتانۍ یِمہٕ بہٕ توتہِ. تہٕ دَپان أمۍ دیُت أمِس مۄکھتہٕ ہار. دَپان أمۍ کوٚر یہِ پھلہِ پھلہِ أمۍ پیٖرَن تہٕ دَپان اَتہِ اوس بادشاہَس أنٛز جورہ اَتھ پَنٕنِس محلہٕ خانَس منٛز نہ آنٛگنَس منٛز. أمۍ لَگٲو یہِ مۄکھتہٕ ہار پھلہِ پھلہِ یِمنٕے أنٛزَن. کٕمَن أنٛزَن؟ یِم بادشاہَس اَتھ آنٛگنَس منٛز یِم ٲسۍ رَچھان یِم. دَپان صاحب کِتاب أمِس ووٚنُن دایہِ دۄہ ہے نیر پُشرا ژٕ خۄدایَس نیر ژٕ پُشرا خۄدا چون ناو ہٮ۪مہٕ نہٕ بہٕ کِہیٖنۍ. دَپان درٛاو یہِ پیٖر بیٚیہِ واپَس گَرٕ. کیٛاہ درٛاو اَتے پٮ۪ٹھ؟ کیٛاہ درٛاو واپَس اَتے پٮ۪ٹھ درٛاو یہِ گَرٕ. دَپان حظ ییٚلہِ یہِ گَرٕ درٛاو أمۍ روٚٹ چاو. أمۍ دوٚپ زَنہِ دوٚپمَس ہَتا ہے کار ہے کوٚر مےٚ آز زَبردست. دوٚپمَس کیٛاہ؟ ؤنِس سٲرٕے دٔلیٖل. دَپان پَگاہ آو کُمیدان بیٚیہِ. ہے ژےٚ راتھ آیے أسۍ بادشاہ صٲبَن سوزے ناد ژٕ کیٛازِ آو؟ دوٚپمَس ہو بہٕ سا شِکَس لَتھ بہٕ سا بیٛاکھ مےٚ سوٗزوٕ شٲہی سَوٲرۍ. یا چھِ بادشاہ صٲبنہِ کورِ روومُت ہار. گَپ کَتھ چھا؟ بیٚیہِ چھا یِہوٚے بٔڑ کَتھ؟ ہارٕے چھا بٔڑ کَتھ؟ تہٕ دَپان وٲژ ہسا أمِس شٲہی سَوٲرۍ. کیاہ وٲژ؟ تِم گُرۍ زٕ وٲتۍ گٔنڈِتھ بیٚیہِ وٲژ أمِس شٲہی سَوٲرۍ. بیٚیہِ وٲتۍ أمِس تِم ہُم بوٗزِو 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 تِم ہسا کُمیدان تِم پارے دِوان چھِ. دَپان یُتھُے أمِس یِم وٲتۍ دَپان کھولُکھ یہِ شٲہی سَوارِ گُرِس پٮ۪ٹھ. کیاہ کھولُکھ؟ گُرِس پٮ۪ٹھ. دَپان گامُک گام محلُک محلٕے چھُ وٕچھان تَماشہٕ. ہے پیٖر نیوٗ آز بادشاہ صٲبنہِ کورِ چھِ ترٛوومُت ہار تہٕ پیٖر نیوٗ آز ہار وٕچھنہِ ہار کٔمۍ نیوٗ ٲخٕر تَتہِ گٔے نہ سٲری فیل. دَپان صاحبہِ کِتاب یُتھُے یہِ تور ووت کوٚر أمۍ بادشاہ صٲبنِس دربارَس منٛز أمِس کوٚرُکھ اِستقبال تہٕ ژاو یہِ کٔر أمۍ سلاما بندیٖخا بادشاہ صٲبَس. دوٚپنَس ہے بادشاہ سلامت مےٚ لایق کیٛاہ حُکُم اوس؟ مےٚ ناچیٖز لایق کیٛاہ حُکُم اوس؟ دوٚپنَس ہَتا پیٖر صٲبا پَنٕنہِ پٲٹھۍ. دوٚپنَس اَسہِ اوس أمِس اوس بٔچی ہار سُہ اوس واریاہ قۭمتی سُہ نہ آو نہٕ یِمَن اَتھِ حکیٖمَن وکیٖمَن مُنجِمَن یِم وٕچھَن وٲلۍ یِمَن آو نہٕ اَتھِ کِہیٖنۍ. دوٚپمَس ہے بادشاہ سلامت یِہوٚے چھا بٔڑ کَتھ؟ أمۍ کٔر تسبیح کٔڑٕن یا کیٛاہ کوٚرُن کوٚرُن وَچھِن أچھ. دوٚپمَس بادشاہ صٲب ہُہ کیٛاہ چھُنا تُہۍ آنٛگنَس منٛز یِم أنٛزٕ أنۍ تو یوٗرۍ تہٕ بہٕ کَرَکھ کھَش یِم چھِ أنٛزو کھیٚمٕتۍ. دَپان یِمو ییٚلہِ کھَش کٔرِکھ أنٛزَن اَتہِ کیٛاہ درٛاو؟ اَتہِ درٛاے باہَس منٛز یِمَن یِمَے مۄختار. دَپان بادشاہَن کٔر کٲم أمۍ دیُت أمِس تیوٗتاہ انعام تیوٗتاہ انعام یہِ گوٚو اوٚبلہِ آباد. دَپان یِژھ لٔج رَز پیٖرَس لَگیٚس نہ. دَپان بیٚیہِ روٚٹ پیٖرَن چاو زَبردست. دَپان اورٕ چھِنہٕ یِوان نہٕ مۄکلَن پایا کِہیٖنۍ. دَپان اورٕ چھِ خلقَن ہِنٛدۍ رَز. کیٛاہ چھِ لَگان؟ رَز. دَپان اَکھ چھُ نیران وٲری چھِنہٕ یِوان پیٖرَس سۭتۍ کَتھ کَرنَس. دَپان حظ دۄہ دۄہ چھُ گژھان دۄہ دۄہ چھُ گژھان یِم چھِ مال مگر وَٹان مال چھِ یِم وَٹان. دَپان دۄہ دۄہ چھُ گژھان. دَپان جُمعہ آو اَکہِ دۄہ جُمعہ نٮ۪ماز. دَپان ژٕ آو یہِ مٔشیٖد جُمعہ پَرنہِ. دَپان أمِس چھِ پٔتۍ کِنۍ قٲفلا اَکھ لُکھ بابا چھِ پٔتۍ کِنۍ قٲفلا اَکھ ہے باب ژاو مٔشیٖد یِم تہِ خلق چھِ ژایہِ نہ ضروٗری جُمعہ اوس. دَپان اَتِکۍ مولوِیَن اوٚن نہٕ تاپھ کِہیٖنۍ. أمۍ دوٚپ سُہ کَتہِ پیٚیہِ میون کَلہٕ پَتھر بہٕ پَرٕ نٮ۪ماز. نٮ۪ماز پَرنایہِ کُس کُس پَرنایہِ نٮ۪ماز؟ پیٖر صٲب. مگر پیٖرَس ما پَتہ نہ ألِفٕچ نہ بیٚیہِ أمِس نہٕ میٲنۍ پٲٹھۍ کُلہُ اللہُ تہِ یاد کِہیٖنۍ نہ چھُم سُہ کانٛہہ سورُے یاد. أمۍ دوٚپ بٔے کَرٕ تہٕ کَرٕ کیٛاہ. دَپان کھولُکھ یہِ ہے نہ حظ پیٖر صٲب ژٕ کھَس حظ ژٕ پَرناو حظ نٮ۪ماز. دَپان کھولُکھ پیٖر مِمبَرَس پٮ۪ٹھ. دَپان یہِ وۄشلیو. أمۍ دوٚپ وٕ کیٛاہ کَرٕ؟ أمِس کوٚر نہٕ وۄنۍ مغزو کٲمہ. پٔتۍ کِنۍ چھُنہ تقبیٖر پوٚرُکھ پٔتۍ کِنۍ چھِ خلق پیٛاران وۄنۍ کَر پَرِ پیٖر صٲب کَرِ کَر کَرِ اللہُ اکبر. دَپان حظ أمِس ژَجہِ ٲرکہٕ ژھٹہٕ نیٖرِتھ. دَپان یاشاہ کٔرِتھ وٕچھ أمۍ دٲر برونٛہہ کَنہِ یَلہٕ أمۍ کٔر ٹٕکھ دارِ کِنۍ لَگٲو أمۍ وۄٹھ. کیٛاہ لَگٲوٕن؟ وۄٹھ. دَپان یُتھُے أمۍ وۄٹھ لَگٲو دَپان خۄدا سٕنٛز خۄدا ؤنٛدی خۄدایَن چھُ خۄداے چھُ تھاوان پرٛٮ۪تھ کُنہِ عزت. دَپان خۄدا سٕنٛز خۄدا ؤنٛدی أتھۍ منٛز گٔے بِنِل ہٮ۪ٹھا. کیٛاہ گٔے؟ بِنِل ہٮ۪ٹھا. دَپان یعنی کہِ بِنِل گوٚو تہٕ خلقو تہِ ژھٕنی وۄٹہٕ دارِ کِنۍ. کیٛاہ ژھٕنۍ أمسٕے پَتہٕ پَتہٕ؟ دوٚپُکھ ہے بابا سُہ چھُ اوسمُت موین. أمِس اوس پَتہ بِنِل گژھِ أمۍ سٕنٛدۍ تَوَے وۄٹھ نٮ۪بر. دَپان پَتہٕ مَتہٕ بوز تہٕ أمِس کۭژاہ رَزا لٔج. کٔمِس؟ أمِس پیٖرَس. اوہ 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 پَتہٕ مَتہٕ وٲنۍ تو تُہۍ
پیٖرَس کیاہ چھِ یِوان کُلچہِ، پیٖرَس کیاہ چھُ کۄکر، پیٖرَس کیاہ چھِ کٹھ، پیٖرَس کیاہ چھِ باقٕے چیٖز، باقٕے اخراجات یِوان. پیٖرن روٚٹ زَبردست چاو رَٹہِ نہ ٲخر خۄدایَن دیُتنَس، پیٖرن روٚٹ زَبردست چاو. دَپان حظ صاحبہِ کِتاب، یہِ کَتھ رٲیتو اُکنُے، دَپان صاحبہِ کِتاب أمسٕے بادشاہ صٲبَس آو اَکہِ دۄہ اکھ مُلک مٔتِتھ، بیاکھ مُلکا اکھ مٔتِتھ. دَپان برونٛہہ ٲسۍ آسان لۄکٕٹۍ لۄکٕٹۍ، سَپوز بارہمولہ چھُ یا سرینگر چھُ یا اننت ناگ چھُ، اَتھ ٲسۍ آسان الگ الگ راجہِ، بادشاہ آسان بادشاہ. دَپان یِتھے پٲٹھۍ آو أمِس اکھ بادشاہ ؤتھِتھ جنگس، ہے وَلسا روزا جنگس تَیار. دَپان أمِس اوس نہٕ فوج تیوٗتاہ کِہینۍ. دَپان أمِس اوس بیٚیہِ بادشاہ صٲبُن ناد. کیاہ سوٗزنس؟ بادشاہ صٲبن سوٗزنس ناد، پکھ سا ہے پیٖر صٲب، مگر أمِس ما گژھن تِتھ پٲٹھۍ، گۄڈٕ کِتھ پٲٹھۍ گٔے أمِس کُمیدان، ہے پکھ سا ہے بادشاہ صٲب یہِ ژھانڈان، أمِس گوٚو کِتھ پٲٹھۍ، ہے پیٖر صٲب بادشاہ صٲبن حظ سوٗز ناد، سُہ اوسوٕ تۄہہِ یاد کران. اچھا کِہینۍ چھُنہٕ غم، بہٕ یِم توٗرۍ. دَپان درٛاو یہِ اَمے ساتہٕ یا بیٚکہِ دۄہ ووت بادشاہ صٲبَس نِش، تٔمۍ ووٚنُس تَتہِ دوٚپُس ہے یِتھ پٲٹھۍ ٲس یہِ دٔلیٖل، مےٚ چھُ بیاکھ، مےٚ چھُ فوج تہِ کَم، مےٚ آو بیاکھ مُلک حملس، مےٚ یی سُہ پگہہ کٲلکیتھ جنگس، بہٕ کیاہ کرٕ. أمۍ ووٚنُس دوٚپُس ہے یِہے چھا کَتھ، یہِ نے چھُنہٕ مسلٕے کانٛہہ، تِم ڈاک سُہ چھُنہٕ بادشاہ سلامت، تُہۍ مہ ہیٚیِو کٕہٕنۍ تہِ ٹٮ۪نشَن، سُہ چھِ میٲنۍ کٲم. کیاہ دِتُم سیٖنَس ژٔنٛڈ أمِس، سُہ چھِ میٲنۍ کٲم. دَپان یُتھُے یہِ گرٕ ووت أمۍ دوٚپ پَنٕنہِ زَنہِ، دوٚپنَس ہَتَے ژٕ کَر تھٕے کٲم، ژٕ وَٹھ تہٕ سورُے ڈیرٕ ڈگ، تَنہٕ پٮ۪ٹھَے بَچے أسۍ تَنہٕ پٮ۪ٹھَے، مگر وٕنے بَچو نہٕ کِہیٖنۍ. وۄنۍ ہے آو بادشاہ صٲبَس کُس تام مُلک حملَس، تہٕ وُنے ترٛایہِ نہٕ سُہ کِہیٖنۍ. دَپان یِمو بٔرۍ یِم گُرٮ۪ن یِم بانہٕ کھَنجہِ، نٔٹۍ، توٗرۍ، یِم ہَسا چَمچہِ، یِم ہَسا اَتھ سفرَس منٛز یِمَن ضوٚرَتھ لَگان، یِم گٔے بیٚکِس مُلکَس منٛز. کیٛاہ درٛایہِ یِم بیٚکِس شَہرَس کُنہِ سفرَس، یعنی کہِ یِم روزَن یِم اَتہِ کِہیٖنۍ. یِم کُس جواب دِن بادشاہَس، کُس جواب دِنَس؟ دَپان نہ صاحبہِ کِتاب تھی پَکان پَکان یِمو لٔج راتھا. دَپان أتی اوس ہُمہِ شَہرُک فوج آمُت، أمۍ اوس دیُتمُت ایمبُش. کیاہ اوس دیُتمُت؟ ایمبُش. یِمو ٲسۍ بندوٗق لٲگمٕتۍ یا تَلوار، کیاہ اوس، یِم ٲسۍ تَیار. کیاہ ٲسۍ تَیار جنگس پٮ۪ٹھ. دَپان ٲس صاحبہِ کِتاب یِم چھِ روتلے کھسان اَتھ پہاڑس، کَتھ پہاڑس، یَتھ منٛز بیٚکِس مُلکَس یِمن چھُ گژھُن چھُ، یِم چھِ کھسان کُم، یِم ہسا آ پیٖر صٲب. دَپان أتھۍ سۭتۍ ٲسۍ گُرٮ۪ن دۄن لَتہٕ نیٖرِتھ، کیٛاہ تھامَتھ ہُہ یہِ گُرۍ گٔے ڈُلہٕ، یِم تہِ گٔے ڈُلہٕ، یِم بانہٕ آیہِ چھِگران یِمو کَنیو پیٚیہِ ٹھک، اَتہِ گوٚو ٹھک ٹھک ٹھک، شورٕ شارٕ ووت. کیٛاہ ووت؟ دَپان یِمن گوٚو راے، یُس فوج ایمبُش دِتھ اوس ہُمہِ مُلکُک، یِمن گٔے راے شاید بیاکھ مُلک آو اَسہِ حملَس. دَپان یِمو لٲج اَدا دوٗنٛد فایرِنٛگ، کیاہ کَرٕنۍ، فایرِنٛگ کَرٕنۍ. دَپان ٲس صاحبہِ کِتاب یِمو مور پانہٕ ؤنی فوج. کیاہ مورُکھ؟ پانہٕ ؤنی فوج. دَپان ییٚمہِ نظرا وَزرا دِتھ گٲنٛٹہٕ جورا گٔژھِتھ، دَپان أمۍ ووٚن ہے مےٚ کار چھُ کوٚرمُت، مےٚ گُر گوٚو ڈُلہٕ، تہٕ أمۍ کٔر پَنٕنۍ کٲم. دَپان حظ صاحبہِ کِتاب أمۍ دوٚپ پَنٕنہِ زَنہِ، دوٚپمَس ہے زٔنی، یعنی کہِ خانٛدارنہِ پَنٕنہِ، دوٚپمَس ہے وَتہِ ہے یہِ مۄکلو مےٚ کارٕے، یہِ مۄکلو مےٚ کارٕے. دَپان حظ صاحبہِ کِتاب پَگہہ گوٚو یہِ بادشاہَس یورَے، دوٚپمَس ہے بادشاہ سَلامَت، بہٕ اوسُس راتَس تُہنٛزے کامہِ، اَصلی دٔلیٖل ما وَنیس، بٲے ژٔگی اوس کالَے، دوٚپُس بہٕ اوسُس تُہنٛدے کامہِ، بیٚیہِ کیٛاہ چھاو رَٹِو. دوٚپُس تِم وُڈٲے مےٚ، سُہ یُس کُس تام مُلک اوسوٕ تۄہہِ آمُت حملَس، سُہ وُڈو مےٚ کالَے، ژٕ کٔر مےٚ گان صاف کالَے. دَپان بادشاہ چھُ أمِس، بادشاہن کٔر کٲم، دوٚپُس ژٕ بیٚہمہٕ کُرسی پٮ۪ٹھ، بہٕ گٔیے بادشٲہی ژے. ناظرین، اُمید چھِ تۄہہِ آسہِ سٲنۍ داستان پَسنٛد آمٕژ، بیٚیہِ اَتھ سۭتۍ سۭتۍ سٲنۍ چَنَل میٖر پرویز کٔرۍتو سَبسکرایب، بیٚیہِ کٔرۍتو شِیر تہٕ لایِک ضروٗر. بیٚیہِ اَگر اَتھ مُتعلِق تُہٕنٛز کانٛہہ سَجَشَن، کانٛہہ راے آسہِ، سُہ لیکھتو اَسہِ کمٮ۪نٛٹ بۄکسَس منٛز. باقٕے اَسلامُ علیکُم.